نہ چھُ کُنہِ ڈوٗنِس سٲنِس باوا، نہ چھُ کُنہِ ژوٗنٛٹھِس باوا، نہ چھُ کُنہِ کینٛہہ. أسۍ آے زبردست یہِ بحرانَس منٛز ہٮ۪نہٕ. ژوٗنٛٹھۍ مال چھُ وٕنکٮ۪ن تیار، حالت چھِ اگر یُتھُے روٗد تہٕ تیٚلہِ چھِ اَسہِ یِم گَرِ چاروایَن پنٛنٮ۪ن ترٛاوٕنۍ. یِم چھِ یا چھِ ترٛٲیِتھ ژھٕنٕنۍ دٔریاوَس. أسۍ پیٖٹۍ ٲسۍ کٕنان رۄپیَس ساسَس یا ٲٹھَن شَتَن ٲسۍ کٕنان، تَتھ چھُنہٕ وٕنکٮ۪س کانٛہہ دۄیہِ ہَتہِ تہِ ہَتہِ تہِ کانٛہہ مانان، نِنُے چھُنہٕ مانان. دَپان ہے نِمو کوٚت بٕتھِ، مٔنڈی چھِ بنٛد، بٕتھِ کوٚت کٔمِس کٕنو أسۍ. اِسلیے ؤنۍتو أسۍ ہے کَرو تہٕ کَرو. اَسہِ ییٚلہِ ٹرٛانسپوٹ بَنیو واتناونَے ٹرٛانسپوٹ ذٔریعہٕ، ٲسۍ نہٕ ٹرٛانسپوٹ اوس نَکھٕ ساروَس.